أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. لا يتخذ المؤمنون لا يتخذ المؤمنون الكافرين الكافرين أولياء أولياء من دون المؤمنين. من دون المؤمنين. ومن يفعل ذلك ومن يفعل ذلك فليس من الله فليس من الله شيء شيء إلا أن تتقوا إلا أن تتقوا منهم تقاة. منهم تقاة. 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 ويحذركم الله ويحذركم الله نفسه. نفسه. وإلى الله المصير. وإلى الله المصير. قل إن تخفوا قل إن تخفوا ما في صدوركم ما في صدوركم أو تبدوه أو تبدوه يعلمه الله. يعلمه الله. ويعلم ما في السماوات ويعلم ما في السماوات وما في الأرض. وما في الأرض. والله على كل شيء قدير. والله على كل شيء قدير. يوم تجد يوم تجد كل نفس ما عملت كل نفس ما عملت من خير من خير محضرا محضرا وما عملت وما عملت من سوء من سوء تود تود لو أن بينها لو أن بينها وبينه وبينه أمدا بعيدا. أمدا بعيدا. ويحذركم الله نفسه. ويحذركم الله نفسه. والله رءوف بالعباد. والله رءوف بالعباد. صدق الله العلي العظيم. صدق الله العلي العظيم. ییٚتٮ۪تھ اِنسان سٕنٛز یُس سماجی زندگی آسان چھِ، اَتھ منٛز چھِ اِنسانَس مُسلمانَس سۭتۍ تہِ پٮ۪وان وۄتھُن بِہُن، غٲر مُسلِمَس سۭتۍ تہِ پٮ۪وان وۄتھُن بِہُن، کیٛازِکہِ کایناتُک نظامٕے چھُ یِتھَے پٲٹھۍ۔ تہٕ ییٚلہِ یہِ مسلہٕ چھُ اور یہِ ہیٚکہِ پیش یِتھ مسلہٕ اِنسانَس، بلکہِ کثرت سان چھُ یہِ پیش یِوان۔ أڑۍ لوٗکھ چھِ مُسلمان، أڑۍ چھِنہٕ مُسلمان کینٛہہ تہِ۔ اَتھ صوٗرتَس منٛز مُسلمانَن کیٛاہ پَزِ غٲرَن سۭتۍ سلوٗک کَرُن؟ ییٚتٮ۪تھ چھُ یِہوٚے آمُت، کیٛاہ چھِ وَنان اَتھ، حُکُم ہیٚچھناونہٕ اور ہدایت آمٕژ دِنہٕ کہِ کیٛاہ کٔرِو تُہۍ۔ یہِ گژھِ یاد تھاوُن زِ کٲفرَس سۭتۍ چھِنہٕ نفرت کَرُن، کٲفرٕ سٕنٛدِس کُفرَس سۭتۍ چھُ نفرت کَرُن۔ حضرت مولانا اشرف علی تھانوی رحمۃ اللہ علیہ فرماوان، بہٕ چھُس سٲری مُسلمان تہٕ ایمان وٲلۍ فی الحال پانَس کھۄتہٕ بہتر سمجھان اور سٲری کٲفِر چھُس بہٕ فی المآل پانَس کھۄتہٕ بہتر سمجھان۔ یعنی کہِ مُسلمان یُس، تِم چھِ سٲری میانہِ کھۄتہٕ بہتر۔ البتہ کٲفِر چھِ اَمہِ کِنۍ بہتر، اگر یِمو ایمان اوٚنُکھ، توفیٖق دیُت خۄدایَن یِمَن ایمان اَننُک، یِم ما ہٮ۪کَن میانہِ کھۄتہٕ زیادٕ کیٛاہ کٔرِتھ؟ عبادت کٔرِتھ، میانہِ کھۄتہٕ زیادٕ برونٛٹھ نیٖرِتھ۔ یہِ ٲسۍ فرماوان حضرت۔ بیٛاکھ چھُ آسان پَتہٕ، اَتھ چھِ واریاہ چیٖز آسان، شریعت چھِ، اَکھ چھِ آسان مواسات۔ کیٛاہ چھِ آسان؟ مواسات۔ مواسات چھِ آسان، بیٛاکھ چھِ آسان محبت، بیٛاکھ چھِ آسان مودت، بیٛاکھ چھِ آسان معاملات۔ مواسات، اکار بکار یُن۔ اکار بکار یُن۔ اگر وٕچھو أسۍ، کسی غیر مسلم کو ہماری ضرورت ہے، وہ مجبور ہے، تو ہمیں چاہیے کہ ہم اس کا ساتھ دیں، اس کا ہاتھ بٹائیں۔ سُہ ییٚتٮ۪تھ مجبوٗر آسہِ، تٔمِس بکار یُن، تٔمِس مدد کرُن۔ سُہ چھُ بیمار، تَس گژھو خبرِ۔ ٹھیٖک؟ یہِ گوٚو مواسات۔ بیٛاکھ گوٚو مودت۔ بیٛاکھ گوٚو موانست۔ کیٛاہ؟ موانست۔ تِمن سۭتۍ رُت تہٕ جان سلوٗک کرُن۔ تِمن سۭتۍ رُت تہٕ جان سلوٗک کرُن۔ یہِ چھُ مُسلمانس سۭتۍ تہِ کرُن، یہِ چھُ کٲفرس سۭتۍ تہِ کرُن۔ ٹھیٖک؟ بیٛاکھ گوٚو مودت۔ کیٛاہ گوٚو؟ مودت۔ مودت گوٚو دِل سۭتۍ کٲنٛسہِ سۭتۍ دِلی محبت تھاوُن۔ یہِ چھُ حرام، یہِ چھُنہٕ جٲیز۔ کٲفرس سۭتۍ دِلی محبت تھاوُن، یہِ چھُنہٕ جٲیز کینٛہہ۔ دِلی محبت چھُنہٕ جٲیز۔ رُت سلوٗک تہِ کروس۔ توٚرُو فِکرِ؟ رُت سلوٗک تہِ کروس۔ اگر ضروٗرت آسہِ بکار تہِ یِموس۔ ضروٗرت آسہِ۔ البتہ دِلی محبت چھُنہٕ تھاوُن کینٛہہ۔ آ، کٲفرس سۭتۍ۔ بیٛاکھ گوٚو معاملات۔ بیٛاکھ گوٚو لین دین چھُ، ییٚتہِ چھِ أسۍ نِوان اَمٲرۍ دِلہِ کٮ۪ن غیر مُسلِمن چھِ ژھٕنان کٕنِتھ، تِمن نِش چھِ پونٛسہٕ رَٹان، تِم چھِ اَسہِ سۭتۍ کاربار کران، اَسہِ قرض دِوان۔ اَتھ چھُنہٕ حرج کینٛہہ، اَتھ چھُنہٕ حرج کینٛہہ، تِکیٛازِ رسوٗلِ پاک صلی اللہ علیہ وسلمو چھُ پانہٕ تہِ کوٚرمُت کاربار غیر مُسلِمن سۭتۍ۔ اَتھ چھُنہٕ پرواے کینٛہہ تہِ۔ البتہٕ کُنہِ ساتہٕ چھِ علماء فتویٰ دِوان زِ فلٲنۍ کمپنی ہُنٛد کٔرِو سا بایکاٹ۔ کانٛہہ کمپنی چھِ، تِمو بنووُکھ اسلام کِس کُنہِ شخصیتس کارٹوٗن، نعوذ باللہ۔ واریاہ موزٕ درٛاے تِم، یِمن موزن پٮ۪ٹھ رسوٗلِ پاک صلی اللہ علیہ وسلمن ہُنٛد ناو مُبارک آو لیکھنہٕ۔ یِژھن کمپنین ہُنٛد پروڈکٹ، کانٛہہ تہِ چیٖز استعمال کرُن چھُنہٕ جٲیز کینٛہہ تہِ۔ اور عام طور چھُ کُنہِ ساتہٕ سیٲسی لحاظ آسان کہِ کانٛہہ غیر مُسلِم کنٹری چھِ تِژھ آسان، یُس یورٕ اَسہِ نِش پونٛسہٕ کمٲیِتھ چھِ نِوان، پتہٕ چھِ اَسی مار دِوان، سانٮ۪نٕے ماران۔ یِمن سۭتۍ تہِ لین دین کرُن، تجارت کرُن، یِہِنٛدۍ چیٖز استعمال کرٕنۍ چھِنہٕ جٲیز کینٛہہ۔ یِتھ پٲٹھۍ اسرائیل کِس بارس منٛز چھُ آمُت کہِ پیپسی ہسا چھِ یِہُنٛد پروڈکٹ، یِم چھِ پیپسی پٮ۪ٹھ نفع کماوان، پتہٕ چھِ مُسلماننٕے ماران۔ لہذا یِتھِس صوٗرتس منٛز مُسلمانن ہٕنٛدِ خٲطرٕ چھُنہٕ یِہُنٛد پروڈکٹ استعمال کرُن جٲیز کینٛہہ۔ واریاہ چھِ تِم، نیٹس پٮ۪ٹھ گژھِ سرچ دیُن کہِ کٕم کٕم یِم مصنوعات چھِ، کٕم کٕم پروڈکٹ چھِ، یِمن استعمال کرنہٕ نِش منع چھُ آمُت کرنہٕ۔ کُنہِ ساتہٕ چھُ پتہٕ اِنسانس شک گژھان، ڈاوُٹ گژھان، ہے، یہِ چیٖز ہے حلال چھُ، یہِ کیٛازِ آو منع کرنہٕ؟ سُہ چیٖز چھُ حلال آسان، تَتھ منٛز چھُنہٕ کانٛہہ شک آسان، مگر سُہ چھُ تَمہِ چیٖزُک نفع کمٲیِتھ چھِ پتہٕ مُسلمانن مٲلی تہٕ جٲنی زکھ تہٕ نۄقصان یِوان واتناونہٕ۔ یہِ چھُنہٕ جٲیز کینٛہہ تہِ۔ تو جو چیز منع کی گئی ہے غیر مسلموں سے، وہ صرف دلی محبت ہے۔ اور ہاں، معاملات، تجارت اور لین دین، یہ بھی جائز ہے۔ ہاں، اگر کہیں کوئی غیر مسلم کمپنی یا کوئی حکومت مسلمانوں کے خلاف وہ پیسہ استعمال کرے، ان کی مال و جان کو نقصان پہنچائے، تو ان کا مال خریدنا اور ان کی تجارت میں حصہ لینا اور ان کے پروڈکٹ کو آگے بڑھانا، خود استعمال کرنا، یہ جائز نہیں۔ وۄنۍ پکو أسۍ ترجمس کُن۔ بناون نہٕ ایمان وٲلۍ کٲفرن دوست، یوالونہم، تِم چھِ تِمن سۭتۍ دوستی لگاوان، من دون، یعنی مُسلمانو بغٲر، مُسلمانو بغٲر۔ اور یُس اکھا کرِ ذالک یہِ، اے یوالیہم، یعنی تِمن سۭتۍ لاگہِ دوستان، تِمن سۭتۍ لاگہِ دوستان، کٕمن سۭتۍ؟ کٲفرن سۭتۍ۔ فلیس من دین، یہِ چھُنہٕ خۄداے سُنٛد دیٖنس منٛز اَمیُک اجازت کینٛہہ، بالکل چھُنہٕ اجازت کینٛہہ، مگر یہِ زِ تُہۍ بچٲیِو تِمن نِش، مگر یہِ کہِ بٔچِو تُہۍ تِمن نِش بچاوُن۔ مصدر تقیۃ، مگر یہِ زِ تُہۍ کھوٗژِو تِمن کُنہِ قٕسمہٕ، کُنہِ رنگہِ، کُنہِ رنگہِ باسیو تۄہہِ کھوژُن۔ مصدر تقیۃ، ای تخافونہم مخافۃ، یعنی تۄہہِ آسیو کُنہِ قٕسمُک خوف، فلکم موالاتہم، تیٚلہِ چھُ تُہنٛدِ خٲطرٕ اجازت تِمن سۭتۍ دوستان تھاوُن۔ باللسان، مگر دِل سۭتۍ نہٕ، باللسان، زبٲنۍ سۭتۍ، دون القلب، نہ کہِ دِل سۭتۍ۔ وہذا قبل عزۃ الاسلام، اور یہِ اوس اسلامس عزت میلنہٕ برونٛٹھ۔ ویجری فی من فی بلد لیس قویا فیہا، یِہوٚے حُکُم چھُ چلان تتھ مُلکس منٛز یتھ منٛز نہٕ مُسلمانن طاقت، لیس قویا فیہا، یتھ منٛز سُہ طاقتور چھُنہٕ کینٛہہ، یتھ پٲٹھۍ ہندوستانس منٛز مُسلمانن پٮ۪ٹھ ظُلم و ستم چھُ یِوان کرنہٕ تِمن جاین منٛز، ہندوستان چٮ۪ن تِمن ریاستن منٛز، یِمن ریاستن منٛز مُسلمانن پٮ۪ٹھ حملہٕ چھُ یِوان کرنہٕ، یِتھ پٲٹھۍ پتہٕ کالہِ یہِ ہسا یہِ ینہٕ پٮ۪ٹھ حکوٗمت بدلیٛاے، تنہٕ پٮ۪ٹھ آے یہِ ہسا یہِ کثرت سان یِم واقعات بوزنس منٛز، میٖڈیاہس منٛز تہِ آے، مسجد آیہِ زالنہٕ، نوجوان آیہِ مارنہٕ، زنٮ۪ن آیہِ عصمت دری کرنہٕ۔ تہٕ تتٮ۪تھ زبٲنی طور تِمن سۭتۍ دوستان تھاوُن، اتھ چھُنہٕ اجر کینٛہہ، یُتھ تِہنٛدِ شر نِش ہٮ۪کو أسۍ پنُن پان بچٲیِتھ۔ بیٚیہِ چھُ کھوژناوان تۄہہِ، یخوفکم اللہ، کھوژناوان چھُ تۄہہِ خۄداے پننہِ ذات نِش، ای یغضب علیکم ان والیتموہ، یعنی سُہ کرِ تۄہہِ پٮ۪ٹھ قہر اگر تۄہہِ تِمن سۭتۍ کیٛاہ کوٚروٕ، دوستان لوٚگوٕ، دِلی دوستان لوٚگوٕ۔ تیٚلہِ کیٛاہ آسہِ خۄداے سُنٛد قہر آسہِ؟ بیٚیہِ چھُ سُہ خۄدایسٕے کُن واپس گژھُن، المرجع، فیجازیہم، یجازیکم، أتی دِیو سُہ تۄہہِ بدلہٕ۔ تُہۍ ؤنِو، قل لہم، تِمن، اگر تُہۍ کھوٗژِو، اگر تُہۍ ژھپرٲیِو تہِ یہِ تُہنٛدٮ۪ن دِلن منٛز چھُ، قلوبکم من موالاتہم، یعنی تُہنٛدٮ۪ن دِلن منٛز یُس دوستان چھُ تِہُنٛد، یُس دوستان چھُ تِہُنٛد، کُہُنٛد دوستان؟ کٲفرن ہُنٛد۔ او تبدوہ، یا کٔرِو تُہۍ ظٲہِر، تظہروہ، یا کٔرِو تُہۍ ظٲہِر تتھ، یعلمہ اللہ، خۄداے چھُ تتھ زانان، خۄداے چھُ تتھ زانان۔ یعنی ژھۄپراوُن تہٕ نوٚن کڑُن، یہِ چھُ خۄدایَس نِش برابر۔ یہِ چھُ ژھٔپمٕتِس تہِ زانان، نٔنۍ کٔڑمٕتِس تہِ زانان۔ وہو، سُہ زانان چھُ یہِ کیٛاہ زٔمیٖن آسمانن منٛز چھِ، بیٚیہِ یہِ کیٛاہ زٔمیٖنَس منٛز چھِ، بیٚیہِ اللہ تعالیٰ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ طاقت تھاوَن وول۔ تہٕ اَمی طاقتُک اکھ حصہٕ چھُ، ومنہ تعذیب من والاہم، تِمن لوٗکن عذاب دیُن یِم دِل سان تِمن سۭتۍ دوستان آسن تھاوان۔ واذکر، بیٚیہِ کر ذِکر، یاد کر ژٕ، یوم، سُہ دۄہ، تجد کل نفس، لبہِ پرٛٮ۪تھ اکھ اِنسان سُہ عمل یُس تٔمۍ کٔرمٕژ آسہِ، یعنی رٕژ عمل، پانس برٛونٛہہ کِنۍ، اور یہِ کیٛاہ سا تٔمۍ کوٚرمُت آسہِ بد عمل، یہِ کیٛاہ سا تٔمۍ بدی آسہِ کٔرمٕژ، یہِ چھُ مبتدا، اَمیُک خبر چھُ، سُہ کرِ تمنا، سُہ کرِ تمنا، اگر آسہِ ہے تس منٛز باغ، تس منٛز باغ، یعنی أمِس اِنسانس منٛز باغ، وۄنۍ بیٚیہِ تس منٛز باغ، یعنی یتھ بدی منٛز باغ، امدا بعیدا، دوٗریُک فٲصلہٕ۔ کیٛاہ آسہِ؟ واریاہ دوٗرِر آسہِ، دوٗریُک، یہِ ہسا یہِ، وقت آسہِ ہے۔ غایت فی نہایت البعد فلا یصل، یعنی انتہٲیی دوٗر آسہِ ہے، أتی ہیٚکہِ ہے نہٕ سُہ تتھ تام وٲتِتھ کینٛہہ۔ بیٚیہِ چھُ کھوژناوان خۄداے تۄہہِ پننہِ ذات نِش۔ بیٚیہِ فرمو، دَپان، کررہ، یہِ لفظ فرمو بیٚیہِ خۄدایَن، کیٛازِ؟ تٲکیٖد خٲطرٕ، کلام مضبوٗط کرنہٕ خٲطرٕ۔ واللہ، بیٚیہِ چھُ اللہ، رؤوف، رحم کٔرِوُن پننٮ۪ن بندن پٮ۪ٹھ۔ سبحان اللہ وبحمدہ۔